مہربٲنی کٔرِتھ تۄہہِ چھُس بہٕ أمۍ سٕنٛدِ بدلہٕ معٲفی ہٮ۪وان، اَما کٔرِو کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، یعنی اتھ پٔتۍ کِنۍ کیٛاہ ریزن اوس، أمۍ لگوو دٔریابِ جہلمس منٛز وۄٹھ۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پَے، أمِس کورِ اوس ناو سیٖرت جان، یُس زن روزن وٲج ٲس سوپرٕچ۔ تو یہِ ٲس پران ناینتھ کلاسس۔ اوترٕ آیہِ اکھ نیوز کہِ أمۍ لگوو دٔریابِ جہلمس منٛز وۄٹھ۔ پتہٕ ٲسۍ أمِس گرن، یعنی وٕنہِ تہِ چھِنہٕ أمۍ سٕنٛز باڈی لگان اَتھِ کِہیٖنۍ، یعنی تَتہِ چھِ وٕنکیٚنَس ریسکیو ٹیٖم۔ یَتھ ویڈیوَس منٛز چھِ أسۍ اَتھ مُتعلِق کَتھ کَرَن وٲلۍ۔ تو مےٚ سونٛچے اَتھ بارَس منٛز تھوڑا، مےٚ گوٚو زبردست ہٲٹ أنٛدٕرۍ کِنۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ یعنی دوستو، تۄہہِ آسیو پَے، أمِس کورِ اوس ناو سیٖرت، یہِ ٲس پَران ناینتھ کلاسَس، روزَن وٲج ٲس یہِ سوپرٕچ۔ چوٗنٛکہِ تۄہہِ آسیو پَے، اوترٕ آیے اَکھ اپڈیٹ سوشل میڈیاہَس پٮ۪ٹھ کہِ أمۍ لگوو دٔریابِ جہلمَس منٛز وۄٹھ۔ کینٛہہ ٹایم پَتہٕ، یعنی یہِ اوس نہٕ پَتہ کینٛہہ یہِ کُس کوٗر چھِ۔ پَتہٕ ییٚلہِ اَصٕل پٲٹھۍ آیڈینٹیفکیشن گٔے أمۍ سٕنٛدِس بارَس منٛز، تو لوٚگ پَتہ یہِ چھِ فلٲنی کوٗر۔ تو تَتہِ ٲس گرن پَتہٕ ریسکیو ٹیٖم تہِ أمِس، یہِ لٔج نہٕ وٕنہِ اَتھِ کِہیٖنۍ، یعنی أمۍ سٕنٛز باڈی چھِنہٕ وٕنہِ اَتھِ لگان کِہیٖنۍ۔ واریاہ ٲسۍ سونٛچان یہِ کہِ یہِ ٲس لۄکٕٹ کوٗر، أمِس کیٛاہ گوٚو یُتھ کہِ أمۍ لگوو دٔریابِ جہلمَس منٛز وۄٹھ، یعنی اَتھ پٔتۍ کِنۍ کیٛاہ ریزن اوس؟ چوٗنٛکہِ سوشل میڈیاہَس پٮ۪ٹھ گٔے واریاہ پوسٹ اپلوڈ، بہٕ کَرٕ کینٛہہ پوسٹ شو تہِ، تو تَتھ منٛز چھِ یِوان وَننہٕ یی کہِ أمِس چھُ مول واریاہ ٹایمہٕ برونٛہہ گُزریومُت، یعنی بٲیِس تہِ چھِ أمِس کیٛاہ تام پرابلم، تو بیٛاکھ بوے تٔمِس تہِ چھِ کیٛاہ تام پرابلم۔ بیٚیہِ ٲس أمِس اَکھ موج یُس پَنُن گَرٕ پانَے ٲس پالان، تو پانہٕ ٲس یہِ ناینتھ کلاسَس پَران۔ سوشل میڈیاہَس کُن اگر أسۍ وٕچھو، اَتھ مُتعلِق چھِ یِوان یی وَننہٕ کہِ یِمَن ٲس پاورٹی، یعنی یہِ ٲس وارٕ وارٕ ڈِپریشنٕچ شِکار گٔمٕژ، تو أمۍ تُل لاسٹَس یہِ قدم۔ تو یہِ کَتھ حدس تام چھِ پوٚز، أسۍ ہٮ۪کو نہٕ یِتھَے پٲٹھۍ یہِ ؤنِتھ تہِ کینٛہہ، یعنی یہِ کَتھ حدس تام چھِ پوٚز۔ تو باقٕے چھِ سوشل میڈیاہَس پٮ۪ٹھ واریاہ بلیم لگاوان یِتھَے پٲٹھۍ أمِس پٮ۪ٹھ۔ تو مہربٲنی کٔرِتھ تۄہہِ چھُسو بہٕ أمۍ سٕنٛدِ بدلہٕ معٲفی ہٮ۪وان، اَما کٔرِو کینٛہہ، کیٛازِکہِ اَسہِ چھِ پَنٕنۍ بیٚنہِ۔ کٲنٛسہِ پٮ۪ٹھ غلط الزام لگاونہٕ برونٛٹھ گژھِ گۄڈٕنٮ۪تھ سونٛچُن، یعنی مےٚ تہِ چھِ پَنٕنۍ بیٚنہِ، مےٚ تہِ چھِ پَنٕنۍ مٲج، تٔمِس پٮ۪ٹھ ما لگایہِ پگاہ کانٛہہ غلط بلیم۔ بیٚیہِ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، یعنی ویڈیو بناونُک مقصد چھُ یِہوٚے، مہربٲنی کٔرِتھ پنٛنِس ایریاہَس منٛز گژھِ وٕچھُن، پنٛنِس گامَس منٛز گژھِ وٕچھُن، پنٛنہِ لوکیلٹی منٛز گژھِ وٕچھُن کہِ اَسہِ ما چھِ کانٛہہ یَپٲرۍ کانٛہہ غریٖب، یعنی سُہ ما چھُ حاجت مند، تٔمِس کَرو ہیلپ۔ اگر أسۍ دوستو أسۍ سونٛچو، یعنی پَتہٕ کَرو باقیَن ہیلپ، تو میانہِ حساب تُلہِ نہٕ یہِ سٹیپ کٕہٕنۍ۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔